چھِ کانٛہہ چھِ یہِ چھِ پَکان أمِس چھِ کٔنۍ تہِ چَلاوان کُنہِ جایہِ أمِس شیٖشہِ تہِ پھٕٹراوان ییٚکیٛاہ آز تہِ شیٖشہِ پھٕٹراوان یُس نیران چھُ وۄنۍ گوٚو یُس کھۄژان چھُ دَپان چھِ ہے نۄقصان چھُ گژھان بہٕ نیرٕ نہٕ کینٛہہ سُہ چھُنہٕ نیرٲنی دُکاندار چھِ بنٛد آسان پَتہٕ چھِ عام کیلہٕ وول چھُ باقٕے چیٖز چھِ اولہٕ مۄنٛجہِ وول چھِ یِم چھِ نیران اَتھ منٛز تہِ پَتہٕ آسہِ سِٹینٛڈٕچ گٲڑۍ کانٛہہ تہِ یُس ییٚمِس دِل ویٚژھِ سُہ تہِ چھُ نیران تَتھ منٛز ہٮ۪کو نہٕ ؤنِتھ سٲری چھِ ہرتال کَران کٲنٛسہِ عذاب ووت أمِس باقٕیَن چیٖزَن ووت أچھ گٔے باقٕے چیٖز گوٚو سُہ چھُ چَلاوان کٔنۍ باقٕے اَتھ اورٕ کیٛاہ کَرِ اورٕ چھِ پَلَٹ اورٕ چھِ باقٕے چیٖز یورٕ کیٛاہ ہیٚکہِ اِنسان کٔرِتھ کَنہِ سۭتۍ موٗدۍ کۭتیٛاہ أچھو رُستُے کۭتیٛاہ گٔے پَتہٕ چھُ کانٛہہ مجبوٗر باقٕے چیٖز ہُہ سُہ چھُ نیران اَتھ منٛز کُس یی ہیٚکہِ أمِس رُکٲیِتھ سُہ کیٛاہ اوس درٛاو أسۍ گٔے مجبوٗرَس پَٹرِ پٮ۪ٹھ نیرنہٕ خٲطرٕ تاکہِ یِم دُکاندار ٲسۍ نیران بیٚیہِ تہِ ٲسۍ کینٛہہ ریڈٕ وٲلۍ نیران پَتہٕ گٔے أسۍ تہِ وارٕ وارٕ مجبوٗر کیٛازِ مٲلی حالات نہ چھِنہٕ گَرَن منٛز ٹھیٖک اَسہِ کِہیٖنۍ حظ أسۍ چھِ ہرتالَس سۭتۍ بَرپوٗر تعاوُن دِوان چھِ أسۍ تَتھ تَمام لیٖڈرَن چھِ أسۍ سۭتۍ ہُریتَس یُس تہِ کانٛہہ جماعت حظ چھِ تِمَن چھِ أسۍ سۭتۍ أسۍ توٚتانۍ کانٛہہ خِلاف ورزی کَرو نہٕ کینٛہہ یوٚتانۍ نہٕ سٲنۍ کٔشیٖر آزاد گژھِ شاہ گیٖلانی صٲب چھُ سُہ چھُ سون رہنما سربراہ تٔمۍ سٕنٛدِ کالہِ پٮ۪ٹھ چھِ أسۍ لَبَے ہمیشہٕ اِنشاء اللہ کَرو تہِ تہٕ روزو تہِ تٔتھۍ پٮ۪ٹھ أسۍ اِنشاء اللہ اَلبتہ أسۍ کٔرۍ حالاتو مجبوٗر وٕنہِ چھُ أسۍ فیٖس سکوٗلُک چھُ بیٚیہِ کینٛہہ چھُ سُہ پیٚو اَسہِ وٕنکیٚنَس تَمہِ حِساب وۄنۍ نیرُن مجبوٗرَن یہِ لَبَے کَرُن پیٚو اَمے موٗجوٗب پیٚو اَسہِ لَبَے کَرُن کیٛازِ روزگار تہِ گژھِ پَکُن آسان بیٚیہِ چھِنہٕ اَسہِ کٲشرٮ۪ن تہِ ایٖمان پَکہٕ کینٛہہ أسۍ چھِنہٕ أکسٕے جھنڈَس تَل کینٛہہ أسۍ کٲشِرۍ أسۍ چھِنہٕ أکسٕے جھنڈَس تَل کینٛہہ أسۍ چھِ یَژھان أسۍ ہا گٔژھۍ ییٚمہِ ظُلوٗم منٛز گژھٕنۍ آزاد وٕنکٮ۪ن ہسا چھِ لوٗکھ تَمام پریشان پنٛنٮ۪ن حالَن منٛز تَمامَن چیٖزَن منٛز ہسا چھِ پریشان یہِ قوٗم ہسا چھُ لوٚگمُت بَڑٕ ظُلمَس منٛز ہٮ۪نہٕ یہِ ہسا چھِ عوام مظلوٗم عوام اَکھ أسۍ ہسا چھِ پریشان چارٕ